دُنیاہس منٛز ؤنِتھ، کانٛہہ ہیٚکہِ نہٕ تۄہہِ منٛز ؤنِتھ، دُنیاہُک کانٛہہ لۄکٹہِ کھۄتہٕ لۄکُٹ یا بڑِ کھۄتہٕ بٔڑ پمفلیٹ، چاہے کیمبرج ٲسِن، آکسفورڈ ٲسِن، بیٚیہِ تہِ کانٛہہ یونیورسٹی ٲسِن، کانٛہہ تہِ دُنیاہٕچ انٹرنیشنل یونیورسٹی ٲسِن، گلوبل یونیورسٹی ٲسِن، تتیُک کانٛہہ سٹوڈنٹ ونہِ مےٚ، تتیُک کانٛہہ لیکچرر ونہِ مےٚ، اسہِ چھِ سۄ کتاب لیچھمٕژ۔ اگر کانٛہہ نفر تمِچ زبان چھُنہٕ زانان کینٛہہ، مگر ییٚلہِ سُہ بوزان چھُ، تٔمِس چھُ اوٚش وسان پانے۔ کوئی کہہ سکتا ہے یہ قرآن میں تاثیر ہے؟ مگر افسوس، آز چھُ یِوان کٲنٛسہِ وننہٕ، قرآن پَر سا، تٔمِس چھُ باسان یہِ چھُ بوٚڑ بار پہاڑ۔ یہِ چھُ قرآن پرنَے گژھان قبرِ منٛز۔ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم کرن قیامتٕکۍ دۄہ گِلہٕ، شِکوٕ کرن حضرت اللہ جل جلالہ۔ قرآن کوٚر ذِکر۔ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ قرآن فرماوان، حضرت رسول عربی صلی فرمائن۔